پیارے بچوں، آج ہم پڑھیں گے انگلش کا ٹاپک، کلاس فورتھ، مانسر لیک، پیج نمبر 15۔ کٔرِو تُہۍ۔ Mansar Lake is situated at a distance of 62 kilometers from the city of Jammu. It is surrounded by hills that are rich in forest. The circumference of the lake is 4 kilometers. Mansar is a popular picnic spot in Jammu, apart from being a holy site for Hindus. The Jammu and Kashmir Tourism Department has laid the lake with stones around it and developed pathway for the visitors who can also go for boating in the lake. یَتھ ٹاپِکَس منٛز یُس یہِ کَتھ چھِ، یہِ وَننہٕ چھِ یِوان، یہِ چھِ یِوان وَننہٕ أکِس جایہِ ہِنٛدۍ مُتعلِق، مطلب پِکنِک سپاٹٕکۍ مُتعلِق۔ اَتھ منٛز کیٛاہ چھِ یِم وَنان؟ اَتھ منٛز چھِ یِم وَنان زِ اَتھ منٛز چھِ یِم مانسر لیک ہُنٛد ذِکِر کَران۔ مانسر لیک یُس چھُ، سُہ چھُ جیٚمہِ پٮ۪ٹھ 62 کِلوٗمیٖٹٲرٕس دوٗری پر واقع۔ دَپان یُس یہِ لیک چھُ، یہِ چھُ واریاہ زیادٕ، مطلب، اونچائی پٮ۪ٹھ تہٕ اَتھ چھِ أنٛدۍ أنٛدۍ جنگلات سۭتۍ بٔرِتھ۔ دَپان اَمیُک سرکمفرنس چھُ 4 کِلوٗمیٖٹٲرٕس، 4 کِلوٗمیٖٹر چھُ اَمیُک سرکمفرنس۔ دَپان یہِ لیک یُس چھُ مانسر یُس چھُ، یہِ چھُنہٕ صرف کَتھ خٲطرٕ، پِکنِک سپاٹَس خٲطرٕ مشہوٗر کینٛہہ، بلکہِ یہِ چھِ أہٕنٛز مذہبی جاے تہِ۔ کٕمَن ہٕنٛز؟ ہیٚنٛدٮ۪ن ہٕنٛز چھِ یہِ ہولی سایٹ گٔے، مذہبی سایٹ گٔے، مذہبی نظارٕ خٲطرٕ تہِ چھِ ہِندوٗ اور گژھان۔ The Jammu and Kashmir Tourism Department has laid the lake with stones around it. دَپان ٹوٗرِسٹ ڈِپارٹمنٹ یُس جموں کشمیٖرُک چھُ، تٔمۍ چھِ اَتھ لیک یُس چھُ، اَتھ چھِ أنٛدۍ أنٛدۍ کَنہِ لگایمژٕ، اَصٕل پٲٹھۍ یہِ شیرنومُت، اَصٕل اَصٕل اَتھ چیٖز لگٲومٕتۍ، تاکہِ اورٕ یِن ٹوٗرِسٹ۔ تہٕ پَتہٕ چھُ اَتھ بَنومُت یِمو وَتھ اَتھ خٲطرٕ، ٹوٗرِسٹ وِزِٹَرَن یِنہٕ خٲطرٕ۔ تِم کیٛاہ، تاکہِ اَتہِ چھِ، یُس مانسر لیکَس منٛز چھِ، اَتہِ چھِ بوٹِنٛگ تہِ کَران۔ بوٹِنٛگ مطلب، شِپَس منٛز چھِ، یَتھ منٛز چھِ نایہِ منٛز کھَسان تہٕ پَتہٕ چھِ سوٲرۍ کَران۔ یَتھ ٹاپِکَس منٛز پَرو أسۍ یہِ مانسر لیکُک مُتعلِق، یُس اَسہِ دیُتمُت چھُکھ۔ تہٕ فٔردَر وٕچھو أسۍ صُبحَس أسۍ کیٛاہ پَرو۔ اِنشاء اللہ آز خٲطرٕ چھُ یُتُے۔ اِنشاء اللہ صُبحَس پَرو أسۍ نوٚو سبق۔ اللہ حافظ۔